کٲشُر خبرنامہٕ ہٮ۪تھ بہٕ ملک روٗف تُہنٛدِس خدمتس منٛز حٲضِر۔ درُس مُلکس منٛز کوچنگ سینٹرن باپتھ رہنما خطوط جٲری۔ 18 وُہٕرۍ وٲنٛسہِ کم طٲلبہِ علم ہٮ۪کن نہٕ کوچنگ سینٹرن منٛز نِتھ دٲخلہٕ۔ نیشنل کانفرنس، PDP تہٕ کانگریس طرفہٕ جموں کٔشیٖرِ ہٕنٛدٮ۪ن لُکن سۭتۍ سیٲسی استحصال، دُبارٕ جموں کٔشیٖرِ ہٕنٛدٮ۪ن لُکن دھوکہٕ دِنٕچ کوٗشش، جموں کٔشیٖر BJP یوٗنٹٕکۍ صدر رویندر رینا سُنٛد بیان۔ بڈگٲمۍ ضلعہٕ کِس ژرارِ شریفس منٛز نمازِ استسقا ادا، لُکن ہٕنٛدۍ بٔڑۍ تعدادن کوٚر شرکت، رحمتِ باران باپتھ کٔرٕکھ منٛگہٕ منٛگ۔ جموں کٔشیٖرِ منٛز موسمی صورتحال تشویشناک، وِزِبِلٹی کم آسنہٕ کِنۍ جوٚم ایئرپورٹ پٮ۪ٹھٕ کہیا پرواز منسوخ تہٕ تاخیر۔ پُلسہٕ طرفہٕ منشیات مُخٲلِف کوٗششہٕ جٲری، ضلعہٕ بارہمولہس منٛز تازٕ کاروٲیی، اکھ منشیات فروش گرفتار۔ جموں کٔشیٖرِ منٛز لوک سبھا انتخابات باپتھ سیٲسی اتحادس منٛز چھُنہٕ نیشنل کانفرنس پارٹی کانٛہہ تہِ دِقت، ڈاکٹر فاروق عبداللہ سُنٛد بیان۔ میڈیا سۭتۍ کتھ کران ووٚنُکھ، رام چھُ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد تہٕ BJP یَس چھُنہٕ امہِ حوالہٕ کانٛہہ ٹھیکہٕ دِنہٕ آمُت۔ کشتواڑ ضلعہٕ کِس ضلعہٕ ہسپتالس منٛز کوٚرُکھ میڈیکل سپرنٹنڈنٹ غٲر حٲضِر آسنس پٮ۪ٹھ معطل۔ ڈپٹی کمشنر کشتواڑن کوٚر اکھ حُکم نامہٕ جٲری۔ ADC کشتواڑس معاملُک تحقیقات کرنٕچ ہدایت۔ جموں صوبس منٛز یِن ضلعہٕ سطحس پٮ۪ٹھ سائبر سیل کرنہٕ قٲیِم، حُکام۔ جموں کٔشیٖرِ منٛز سائبر کرائم واقعہ بڑنس پٮ۪ٹھ تہٕ یِم رُکاونہٕ خٲطرٕ یِن سائبر سیل کرنہٕ قٲیِم۔ ضلعہٕ ترقیتی کمشنر بارہمولہن کوٚر ضلعہٕ کِس سرحدی علاقس دورٕ تہٕ نارٕ واردات کٮ۪ن مُتٲثریٖنن سۭتۍ کوٚرُکھ مُلاقات۔ أزچٮ۪ن خبرن منٛز یُتُے، دِیِو اَسہِ اِجازت تہٕ بِہِو تُہۍ تہٕ أسۍ خۄدایَس حوالہٕ۔